چھُکھا میون بوے حسین؟ اے نا واللہ، پرٛٮ۪تھ بیٚنہِ روٗزِن بٲے ساتہٕ، پرٛٮ۪تھ کورِ روٗزِن مالہٕ نِچہِ ساتہٕ، مگر زینب کبریٰ سلام اللہ علیہا۔ عزادارو، دعائے کمیل پرن والیو، خدا کٔرنو نصیب انشاءاللہ مدینس منٛز، مکس منٛز، کربلاہس منٛز یہِ دعا پرنُک۔ اما ییٚلہِ زینب کبریٰ تتہِ گٔیہِ، دٔچھُن تہِ نظر دیوال، کھووُر تہِ نظر دیوال، وُدُن وُدُن صدا دِتھ زینب کبریٰ، اللہ بے کس دیوان ودُن۔ وتھ کر۔